اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر سلسلہٕ برونٛہہ پکناوان کرو از ایامِ عزاہن منٛز مضموٗنِ آگُر پیش۔ مضموٗنِ آگرٕکۍ صاحبِ کلام چھِ حضرت علامہ مرزا ابوالقاسم علیہ الرحمہ۔ از پرو أسۍ ییٚمہِ مرثی ہُنٛد مداحِ امیر المومنین علیہ السلام تہٕ مداح پتہٕ کرو پیش امہِ مرثی ہُنٛد اکھ تضمین یتھ زن مناسبت روزِ عاشورہس سۭتۍ چھِ۔ وۄمید چھُس کران زِ تُہۍ وٕچھِو یہِ ویڈیو ٲخرس تام تہٕ صاحبِ ذوق تہٕ صاحبِ شوق نوجوان کرن یہِ سورُے تحریر قلم بند تہٕ وزن تہِ ہٮ۪کن ریکارڈ کٔرِتھ، تاکہ ییٚمہِ سٮ۪ٹھاہ خوٗبصوٗرت مضموٗنُک حق گژھِ ادا۔ تہٕ سۭتی روزٮ۪م تُہُنٛد یہِ ہدیہِ زِ تُہۍ کٔرِو میٲنۍ یہِ چینل لایک، سبسکرائب تہٕ باقین دوستن تام تہِ کٔرِو شیئر۔ انشاءاللہ دِیہِ مےٚ تہِ خۄدا تعالیٰ جزا پرنس تہٕ تۄہہِ دِیہِ بوزنس پنُن جزایہِ خیر۔ تۄہہِ پاوو ژٮ۪تس زِ وٕنیُک تام کٔرۍ مےٚ پننہِ یتھ یوٗٹیوٗب چینلہِ پٮ۪ٹھ اکھ زٕ درجن مضموٗن تُہنٛدِس خدمتس منٛز پیش۔ ییٚتنس چھِ میٲنۍ نیت تہٕ میٲنۍ کوٗشش یہِ زِ تۄہہِ نِش واتہِ مضموٗنُک اصل مسودٕ تہٕ مضموٗنُک اصل وزن، یُس تِمن دوستن ہٕنٛدِ خٲطرٕ مُفیٖد چھُ، یِمن نہٕ مجلسن منٛز مرثی سمجھ یِوان چھِ۔ یِمن مجلسن ہُنٛد یا یِمن مرثین ہُنٛد کرکس یہِ آسان چھُ، یہِ چھُ مرثی ہٕنٛدۍ الفاظ تہٕ مرثی ہُنٛد صحیح وزن آسان۔ تۄہہِ چھُم التماس زِ تُہۍ روٗزِو مےٚ دُعا کران تہٕ بہٕ تہِ چھُس انشاءاللہ پننٮ۪ن مومنیٖنن تہٕ تۄہہِ پننٮ۪ن سبسکرائبرن، پننٮ۪ن دوستن خٲطرٕ دُعا گو۔ ؤلِو کرو پیش مضموٗنِ آگرُک یہِ مداح تہٕ امہِ پتہٕ امے مضموٗنُک درد بمناسبتِ روزِ عاشورہ۔ وٲنۍ ونہٕ مدحِ شاہ چھُم یِوان جوشا۔ وۄتھان حُبہٕ کہِ حباب یکبار تتہِ رحمت جٲری تس نہٕ چورا۔ فردے چھِ زوجے بتول۔ ونمو اکھ گوشہ تھٲوتو گوشہ۔ کرمو معجزہ اظہارو۔ دۄہ اکہِ عرض کرے سُے امیٖنِ خۄدا۔ گوس قبوٗل دِمہٕ کیٛاہ بہٕ دپان خدایا، یہِ عالم اوس زمیٖن ٲس نہٕ ییٚمہِ بار خدایا، بہٕ تہِ وٕچھِ ہا گُر آبو۔ أمۍ یِہوے کوٚر سوال ادٕ بخشس معجزے بیضاہس، 70,000 پارٕ بالو۔ ادٕ گوس مرتبہٕ دُبالہٕ۔ شاپر سپود تیار۔ وٕچھنہِ درٛاو ممبیہِ آبو۔ سُہ ییٚلہِ ووت بمُدا دوٗرے نوٗر گُمبدا درٛینٹھۍ آو تس۔ تہِ ڈیٖش تہٕ لرزٕ ژاو تس۔ 4000 قُفُل وُچھنس دروازس۔ لا الہ الا اللہ، پرِ امین اللہ، کوٚت بہٕ واتہٕ۔ آسٮ۪س نہٕ کلیٖدا، پرِ اسمِ خدا، گاوٕ درواتس۔ وُچھ تتھ منٛز قۄدرتٕچ جلال۔ کھیوٚن پھولا سپُد۔